بہٕ چھُس کران سلیوٗٹ تِمن مولوی صٲبن، یِمو اتھ بارس منٛز آواز تُج، چاہے سُہ دیوبندُک ٲسِن، چاہے سُہ اہل حدیثُک آسہِ، اہل حدیث برادری ہُنٛد ٲسِن، یا قبلہ داوودی صٲب۔ اللہ گواہ، دِل چھُ نِوان سُہ پزِ پزِ۔ تُہۍ وٕچھِو، داوودی صٲبن تُجمٕژ چھِ ہمیشہِ آواز۔ پتہٕ چھِ ونان، نعوذ باللہ، یِم ہسا چھِ فتنہٕ۔ فتنہٕ چھُنہٕ یہِ چیٖز کینٛہہ۔ فتنہٕ چھُ سُہ فتنہٕ تُلان، یُس گۄڈٕنیتھ چھُ کٲنٛسہِ ہُنٛد دِل رنٛج کران، یُس کٲنٛسہِ ہُنٛد دِل زخمی چھُ کران، کانٛہہ کتھ تِژھ ؤنِتھ۔ آ، اگر کانٛہہ بدبخت اہلِ بیت اطہارن خلاف زبان کھولہِ، زبان کھولنہٕ برونٛہہ ژٔٹِو تٔمِس زبان۔ ہم آپ کے ساتھ ہیں۔ لیکن یِتھَے کٔنۍ کم سے کم أسۍ چھِنہٕ دَپان تُہۍ کٔرِو أمِس کینٛہہ، کم سے کم أنۍتون یہِ برونٛہہ کُن، أمِس سمجھٲوتو یہِ نہ چھُنہٕ جٲیِز کینٛہہ۔ اگر یہِ آیت اللہ خامنہ ای صٲبن چھُ یِمن لیوٚکھمُت، کٲنٛسہِ تہِ صحابہ کرام اہل سنہ برادری ییٚمہِ سۭتۍ تکلیف واتہِ، سۄ کتھ نہ ؤنۍزیو نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ چھِ یِم ونان؟ اگر یِم چھِ ونان أسۍ چھِ پننِس امام سٕنٛز اطاعت کران، یِہوٚے چھا اطاعت؟ اگر خامنہ ای صٲب چھُ تۄہہِ ونان، یِنہٕ سا کٲنٛسہِ تہِ اہل سنہ والجماعت، کٲنٛسہِ تہِ صحابہ صٲبس خلاف تُہۍ کانٛہہ کتھ کٔرِو، ییٚمہِ سۭتۍ اہل سنہ والجماعت برادری گژھیو دِل تنگ، تیٚلہِ کیٛازِ چھِو تُہۍ کران بار بار؟ خٲر، مےٚ چھُنہٕ بالکل شیعن سۭتۍ کٕہٕنۍ لڑٲے۔ بہٕ کُس گِلہٕ کرٕ تِمن؟ تِم چھِ بالکل الگ۔ مگر میون سوال چھُ تۄہہِ، یِم اہل سنہ والجماعت کِس ناوس پٮ۪ٹھ چھِو درٛامٕتۍ اتحاد کرنہِ، تہٕ پتہٕ کتہِ چھُ اتحاد؟ کتھ کٔرِو اتھ پٮ۪ٹھ۔ نمبر 2، تِمن حضراتن چھُس بہٕ کران گُزٲرِش، یِم شیعہ مجلسن منٛز چھِ گژھان، پتہٕ چھِ ونان، ہے، أسۍ چھِنہٕ فتنو خٲطرٕ درٛامٕتۍ، أسۍ چھِ اتحاد خٲطرٕ درٛامٕتۍ، أسۍ چھِ محبت بٲگراونہِ درٛامٕتۍ۔ ماجہِ ہُنٛد گوٚبرا کرہاے ناو، تتہِ کرِ امیر معاویہ رضی اللہ تعالیٰ عنہ سٕنٛز شان بیان، تتہِ کرِ خلفائے راشدینن ہٕنٛز شان بیان۔ علی علی کرنہٕ سۭتۍ وسہِ نہٕ نکھ کینٛہہ، زبٲنۍ سۭتۍ علی علی کرُن۔ اللہ گواہ، اگر تۄہہِ حضرت علی کرم اللہ تعالیٰ وجہہ سۭتۍ پٔزۍ پٲٹھۍ محبت آسیو، پٔزۍ پٲٹھۍ تٔمۍ سٕنٛز سیٖرت آسیو تٔرمٕژ فِکرِ، تُہۍ کٔرِو باقٕے صحابہ کرامن ہٕنٛز گُستٲخی برداشت؟ یا تُہۍ کٔرِو تُہٕنٛز زبٲنۍ، تُہٕنٛدۍ کَن گژھان ہا بوزٕنۍ تہٕ پتہٕ گژھیو نہٕ تۄہہِ، تُہۍ گٔژھِو بالکل ژھۄپہٕ کٔرِتھ؟ نہ، مےٚ چھُ شک گژھان اتھ منٛز، خبر تۄہہِ نہ چھُو کینٛہہ پونٛسن موٗجوٗب ژھۄپہٕ کٔرِتھ۔ بہٕ چھُس نہٕ وَنان فتنہٕ تُلِو، مگر مہربٲنی تہٕ مہربٲنی کٔرِو گُلۍ زٕ گٔنٛڈِتھ یِم سمجھٲوتو، اَسہِ نہ چھُنہٕ گژھان برداشت صحابہ کرامن ہٕنٛز گُستٲخی چھِو تُہۍ کران۔ اَسہِ نہ گژھِ نہٕ برداشت، تُہۍ چھِو کران اَمہِ قٕسمٕچ یِم حرکت۔ اگر نہٕ أسۍ چھِ کران اَمہِ قٕسمٕچ کانٛہہ زبان درٲزی، تُہۍ کیٛازِ چھِو کران؟ یاد گژھِ تھاوُن، تُہۍ ما با ٲسِو وَنان یِم چھِ یزیٖدس سپورٹر۔ نہیں، یُس خاص کر حنفی مسلکٕکۍ چھِ، چاہے تَتھ دیوبند چھِ فالو کران یا بریلوی، تمام ہُنٛد عقیٖدٕ چھُ یہِ، یزیٖد اوس لعنتی، یزیٖد اوس شرٲبۍ، یزیٖد اوس زانی، یزیٖد درٛاو چھُ ملعوٗن۔ أسۍ چھِ بالکل یزیٖدس اِنکار کران، أسۍ چھِنہٕ قطعاً تہِ یزیٖدس ریسپیکٹ کرنہٕ خٲطرٕ تیار کینٛہہ۔ یُس کران آسہِ، اس سے پوچھو، لیکن أسۍ چھِ بالکل اتھ خلاف۔ لیکن یِتھ کٔنۍ أسۍ امام حسین علیہ السلامس خلاف ہٮ۪کو نہٕ بوٗزِتھ کینٛہہ، یِتھَے کٔنۍ ہٮ۪کو نہٕ أسۍ بوٗزِتھ کٲنٛسہِ تہِ صحابہ کرامن ہٕنٛدِس بارس منٛز۔ آ، اَسہِ چھِ پَے وٕنکیٚنَس چھِ تِم حالات، أسۍ ہٮ۪کو نہٕ تۄہہِ کِہیٖنۍ کٔرِتھ، مگر یہِ زبان دِیِو کھولنہٕ توتہِ۔ یا یِم اَسہِ زِٹھۍ چھِو تۄہہِ درٛامٕتۍ اتحاد کرنہٕ خٲطرٕ، تُہۍ کھوٗلِو زبان۔ اگر اللہ گواہ تُہۍ کھوٗلِو زبان، أسۍ کھولو نہٕ کینٛہہ۔